رسول اللہ، ستکون فی امتک الفتنہ۔ جلدی واتہِ اکھ زمانہٕ اکھ، چون اُمت گژھِ فتنس منٛز گیٖر تہٕ گرفتار۔ دپان رسول نازنینس ووٚتھ جۄیہِ جۄیہِ اوٚش أچھو، ددراے لٔج أچھس۔ جبرائیل، تیٚلہِ کیٛاہ بنہِ؟ اگر میون اُمت فتنن منٛز گیٖر گژھِ، فسادن منٛز مبتلا گژھِ، فتنہٕ سا فتنہٕ، کُنہِ تہِ قٕسمُک فتنہٕ، فتنہٕ گٔے لڑٲیی یٲژ کینٛہہ۔ یہِ ژٕ وٕچھان چھُکھ وٕنکیٚن پننہِ سوسایٹی منٛز، یہِ تہِ چھُ فتنہٕ۔ رسول نازنین ووٚنُس، جبرائیل، پتہٕ کیٛاہ بنہِ؟ جبرائیل ووٚتھُس، یا رسول اللہ صلی اللہ علیہ وسلم، کتاب اللہ فیہ بیان ما قبلکم و خبر ما عندکم۔ کتابے خداے سٕنٛز اسہِ برونٛہہ کنہِ آسہِ۔ تٔمۍ وِزِ یِمن مُسلمان کِتاب آسہِ برونٛہہ کُن، یَتھ منٛز پرٛانہِ خبرٕ تہِ چھےٚ تہٕ نَیہِ خبرٕ تہِ چھےٚ، یِنہٕ واجنہِ خبرٕ تہِ چھےٚ۔ یہِ ما چھےٚ ہسٹری ہٕنٛز بُک؟ ہسٹری یۄس ما چھِ اَتھ منٛز لیکھِتھ؟ گویا زَن تہٕ خداوندِ کریٖمن یَتھ کِتابہِ منٛز ہسٹری ہُنٛد ٲییٖنہٕ ہوومُت۔ تاریخُک ٲییٖنہٕ ہاوان، تاریخ کِس ٲییٖنس منٛز فیوٗچر اَسہِ ہاوان، مستقبل ہاوان، یِنہٕ وول زمانٕچ خبر دِوان یہِ قرآنِ مجیٖد۔ یہِ چھُ اعجاز، یہِ چھُ خداوندِ کریٖم سُنٛد بوٚڑ بارٕ معجزٕ، رسول نازنینس بوٚڑ بارٕ معجزٕ عطا کران۔ امیر المومنین یعصوب الدین، امیر بیان، امیر سخن، مولای کائنات علی حیدر کرار علیہ السلام فرماوان، ان فیہ شفاء، یہِ چھُ شفا۔ کتھ چھُ شفا؟ من داء اکبر، یِم تہِ بٔڑۍ دٲدۍ ژےٚ منٛز چھِ، یہِ چھُ بڑیو دواو منٛز اکھ دوا، وہو الکفر والنفاق والغی والضلالہ۔ یِم ژےٚ أنٛدرِم دٲدۍ ؤتھمٕتۍ چھی نا، یِمو دادیو ژٕ ختم تہٕ گمراہ کوٚرمُت چھُکھ، یہِ چھُ تِمن دادٮ۪ن دوا یہِ قرآن، چاہے کفرُک دود چھی، چاہے غفلتُک دود چھی، چاہے حسدُک تہٕ کیٖنُک دود چھی، ییٚمہِ تہِ قٕسمُک دود چھی، قرآن چھُ تتھ دوا۔ قرآن چھُ تَمہِ دادیُک درمان۔ تَوَے رٮ۪وایتن منٛز، ان اردتم عیش السعداء، اگر یژھان چھُو عٲشن ہٕنٛز زندگی گُزارٕنۍ، آرامٕچ زندگی گُزارٕنۍ، سکوٗنٕچ تہٕ کُنہِ اضطراب روٚستُے کانٛہہ زندگی گُزارٕنۍ، و موت الشہداء، بیٚیہِ شہیدن ہٕنٛز موت اگر یژھان چھُو، زٕ چیٖز۔ عٲشٕچ زندگی، شہید سٕنٛز موت، ترٛیٚیِم، والنجات یوم الحسرہ، قیامت دۄہس کیٛاہ؟ نجات۔ ترٛےٚ چیٖز اگر تۄہہِ ضوٚرتھ چھُو، کیٛازِ شہید سٕنٛز موت ما چھِ سہل کتھا؟ پگاہ ییٚلہِ جنتس منٛز سٲری کھسن نا، عٲرف تہِ کھسن، عٲبد تہِ کھسن، عٲلم تہِ کھسن، زٲہد تہِ کھسن، تمام، مطلب تمام، حٲج، زوار، سٲری عزادار، تمام کھسن۔ پتہٕ ہیٚیہِ خداوندِ کریم انٹرویو یِمن اکہِ اکہِ۔ تیار چھِوا؟ جنتہٕ پٮ۪ٹھ نیٖرِو بیٚیہِ واپس گٔژھِو تتھ دُنیاہس، تیار چھِوا؟ سٲری ونس، خدایا نہ، الحمدللہ اذہب عن الحزن، أسۍ گٔے بجہِ بلایہِ تلہٕ آزاد۔ تتہِ اوس دود، دگ، پریشٲنی، زینُن پٮ۪وان، خرچُن پٮ۪وان، مُشکلات آ، لڑایہِ وانا، فتنہ فسادہ۔ اتہِ اوس زینُن پٮ۪وان، خرچُن پٮ۪وان۔ أسۍ آیہِ وۄنۍ جنتس منٛز، أسۍ گٔے بجہِ بلایہِ تلہٕ آزاد۔ أسۍ گژھو نہٕ خدایا تور کِہیٖنۍ نہ، أسۍ گژھو نہٕ تور۔ مگر اکھ نفرا نیرِ تتہِ، دوٚپُس، خدایا، مےٚ نہِ بیٚیہِ واپس، بہٕ گژھٕ ہا بیٚیہِ دُنیاہس۔ تمام ترٛاوان نظر۔ عٲبد تہِ آسان، عٲلم تہِ آسان، زٲہد تہِ آسان، عٲرف۔ ہے، یہِ کُس سنا چھُ وَنان بہٕ گژھٕ ہا بیٚیہِ جنت یِتھ نا اَتھ دُنیاہَس منٛز؟ یہِ کُس آسہِ؟ شہیٖد۔ ییٚمۍ خداوندِ کریم سٕنٛدِ وَتہِ پَنُن جان، پَنُن زُو، پَنُن رَتھ دیُت، پَنُن خوٗن دیُت۔ دوٚپُس، خدایا، مےٚ نہِ بیٚیہِ واپس۔ خداوند، ژےٚ چھے نا جنتٕکۍ یِم ناز و نعم چھے نا پسنٛد؟ یہِ جنتُک یِم نعمات چھِ نا تِم جنتٕکۍ یِم پسنٛد، خداے مےٚ چھِ پسنٛد، مگر مےٚ نہِ بیٚیہِ واپس تور، مےٚ ہاو سُے اکھ ژِہا اکھ بیٚیہِ اکہِ لٹہِ، یتھ ژِہِس منٛز مےٚ چانہِ وتہِ سۄ گوٗلۍ آیے نا، تتھ اوس مزے الگ۔ تتھ اوس لطفٕے الگ، تتھ اوس میچھرٕے الگ، تتھ اوس مزے الگ۔ مزے الگ۔ گوٚو شہیٖد بنُن چھُنہٕ سہل کتھا وۄنۍ کینٛہہ۔ ییٚتٮ۪ن کیٛاہ فرماوان رٮ۪وایتن منٛز؟ ان اردتم، اگر ژٕ ارادٕ کران چھُکھ یا یژھان چھُکھ، عیش السعداء، عٲشٕچ زندگی گُزارٕنۍ، و موت الشہداء، شہیٖدن ہٕنٛز موت یژھان چھُکھ، و نجات یوم الحسرہ، تہٕ قیامت کہِ دۄہ چھُکھ نجات یژھان، بہٕ ونے اکُے ژےٚ درمان، اکُے علاج، اکُے صوٗرت، اکُے وتھ، اکُے طریٖقہٕ۔ کیٛاہ؟ فترسوا القرآن، ول سا پکھ سا قرآنس کُن۔ وَلہٕ پَکھ قرآنَس کُن۔ اگر یِم ترٛےٚ چیٖز یَژھان چھُکھ، وَلہٕ یہِ چھِ دعوت کران، وَلہٕ یوکُن۔ یہِ نہٕ چھُنہٕ معموٗلی چیٖز، فَإِنَّهُ كَلَامُ الرَّحْمَٰنِ، یہِ چھُ خۄداے سٕنٛز کَتھ۔ وَرُجْحَانٌ فِي الْمِيزَانِ وَحِرْزٌ مِنَ الشَّيْطَانِ۔ بیٚیہِ چھُ شیطانَس نِش حِرز، یعنی بچاو اکھ۔